السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ ہم آئے ہیں باغ میں، یہاں پہ کچھ کام کرنا ہے، ایپل اتارنے ہیں۔ تو اس کے بعد آپ لوگوں کو بھی پتہ ہے، آج ووٹ ڈالنا ہے۔ دیکھتے ہیں ووٹ کس کو ڈالیں گے۔ ابھی تو فی الحال 12، 12:30 بج چکے ہیں۔ اس کے بعد ہم کھانا کھانے کے لیے گھر جائیں گے، اس کے بعد جائیں گے ہم ووٹ ڈالنے کے لیے۔ میں آپ لوگوں کے ساتھ سارا ویڈیو شیئر کروں گی، ہم کیا کریں گے، کیا نہیں کریں گے۔ آپ ویڈیو پہ بنے رہنا۔ چینل پہ نئی ہو تو چینل کو سبسکرائب کرنا اور ویڈیو دیکھنے کے ساتھ ساتھ ویڈیو لائک بھی کرنا، شیئر کرنا اپنے فرینڈز کے ساتھ۔ کر جلدی جلدی، لیٹ گوٚو، ووٹ ترٛاونہِ چھُ گژھُن۔ کُل کُس چھُ؟ صُبحٲے نٮ۪مازِ دوٚپمَس آنٛگنَس منٛز ترٛاوَے۔ یہِ گاو تہِ گٔے اِنجیٖنَر۔ جُنید میٖرِس، جُنید میٖرِس چھُکھا وَنان ژٕ؟ اسمبلی ممبر، لایقہِ ممبر۔ یِم چھِنہ اَکُے چھِنہ یِم۔ نہ، بہٕ نہ سا چھُس وَنان، مےٚ مس لایقہِ یہِ تہِ ممبر۔ یہِ گوٚو کَتہِ؟ یہِ چھُنہ عرفان؟ آ۔ سُہ ووٚتھ اَتہِ بانہِ۔ یہِ چھُ بے بوٗرُس کارخان۔ اچھا، اَسہِ کوٚر نہٕ عرفان۔ اَسہِ ترٛووُکھ اَتہِ، سُہ چھُ اَسہِ سُے یِوان۔ Drone, drone. آ، سُہ۔ اوے، کٔج بَجہِ، کٔج بَجہِ آو أسۍ نَنان برابر نیوٗ کَران پَتہٕ تِم وٲنۍ پیٚٹھۍ۔ کیٛاہ بُرہان، ژٕ کیٛاہ وَنان، صرف سٮ۪نٹی دِنۍ موبایل ژےٚ چھے؟ بیٛاکھ ووٚن یہِ۔ تَلہٕ وُچھ، وُچھ۔ یہِ تہِ چھےٚ نہٕ تھار، یہِ تہِ موبایل چھُ میون۔ تھار۔ سکارپیو۔ سکارپیو کُس چھُ؟ 7 لَچھَن۔ سکارپیو چھُ عرفانَس۔ رُکو، أسۍ وٕچھو گۄڈٕ یَپٲرۍ دٔریاو۔ مطلب، پٔتۍ کِنۍ فوٹو اَصٕل تہٕ مےٚ کَلہٕ۔ ژےٚ کَس ترٛووُتھ ووٹ؟ عرفان۔ عرفانَس ترٛووتھا ووٹ؟ اوہ، اوہ۔ ٹیٚکھِ مہ تُل۔ اَپٲرۍ مہ گژھ، ٹیٚکھِ مہ تُل۔ ہاے وٲے۔ نہ، مان بۄن گژھٕ۔ مطلب، عُزیرا پوش آسہِ وال لاگنَس۔ ووٹ ترٛٲیِتھ تہِ آے۔ اَسہِ ٲسۍ شےٚ ووٹ، وٕچھ مےٚ ترٛوو ووٹ۔ یہِ گوٚو نِشان۔ سُہ چھا ژےٚ؟ ژےٚ کَتہِ چھُے ترٛوومُت؟ نُنٛدٕ زِ ترٛٲے زٕ۔ کِتھ؟ اَکھ ترٛووُم پنٛنہِ طرفہٕ۔ وَلہٕ، یہِ ووٹ تہِ مۄکلٲے ترٛٲیِتھ اَسہِ۔ وۄنۍ لاگو یہِ مالہٕ ہنا تہِ۔ وَلہٕ، عُزیرا پوش۔ عُزیرا پوش، عُزیرا۔ پوش لَگے وَلہٕ۔ وَلہٕ، ژٕ پوش کھا؟ پوش کھا اَسہِ لاگنَس مال؟ یہِ اوس ووٹ ترٛاونہِ، اوس کا؟ ہاں۔ تیٚلہِ کیٛاہ، ژٕ کیٛازِ چھُکھ نہٕ ووٹ ترٛاوان؟ أمِس ییٚلہِ نہٕ اوسُے ووٹ تہٕ۔ وَلہٕ ڈَل کرٛیڈ یَکُن۔ اَسہِ حظ چھُ دوٗر پولیو، اَدٕ کیٛاہ۔ ہاے میٛانہِ رۄبا۔